پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز سٔدٕروار صوٗرت حال چھِ انتہٲیی تشویشناک۔ خوف و ہراسُک ماحول پٲدٕ کٔرِتھ چھِ کٲشرٮ۪ن ہُنٛد لَسُن بَسُن تہٕ زِندٕ روزُن تام سٮ۪ٹھاہ کرٛیوٗٹھ تہٕ مُشکِل بناونہٕ آمُت۔ نریندر مودی حکوٗمتُک دعویٰ اوس زِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یکطرفہٕ اقدامُک مقصد چھِ کٲشرٮ۪ن ہٕنٛز سیٲسی، معٲشی تہٕ سمٲجی فلاح و بہبود۔ مگر حقیٖقت تہٕ پزر چھِ یہِ زِ 5 اگست کہِ اقدام پتہٕ ییٚتہِ کٲشرٮ۪ن اربہٕ خربہٕ بوٚد رۄپین ہُنٛد معٲشی لحاظ نۄقصان واتناونہٕ آو، تتہِ چھَنہٕ کٲشرٮ۪ن آزادانہ ماحولس منٛز کانٛہہ سیٲسی سرگرمی جٲری تھاونُک اجازت۔ ییٚلہِ زن کٲشِرۍ وۄنۍ کُنہِ خوشی غمی ہٕنٛز کُنہِ رِوٲیتی سمٲجی تقریٖبہِ ہُنٛد تہِ سَنٛز کٔرِتھ چھِنہٕ ہٮ۪کان۔ 10 لچھ قٲبض فوجی تعینٲتی کِنۍ ییٚتہِ مقبوضہ جوٚم تہٕ کٔشیٖر أکِس بھارتی فوجی چھاونی منٛز تبدیٖل کرنہٕ آیہِ، تتہِ چھُ حریت پسند کٲشرٮ۪ن ہٕنٛز گرفتٲرین ہُنٛد سلسلہٕ تہِ بدستور جٲری۔ ییٚلہِ زن حریت قائدینن سان ساسہٕ بٔدۍ کٲشِرۍ پبلک سیفٹی ایکٹ، UAPA تہٕ مابٲقی سیاہ قوانینن تحت گۄڈے گرفتار کٔرِتھ دوٗر دراز بھارتی جیلن تہٕ عقوبت خانن منٛز قٲد تھاونہٕ آمٕتۍ چھِ۔ NIA تہٕ ED بھارتی تحقیقاتی ایجنسین ہٕنٛدۍ ذٔریعہٕ چھِ اپزن الزاماتن تحت آزادی پسند کٲشرٮ۪ن ہٕنٛز پراپرٹی یا تہِ ضبط نتہٕ بلڈوز لگٲوِتھ مسمار کرنہٕ یِوان۔ کٲشِرۍ نوجوان چھِ مُجٲہِد یا مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ ہاژِ رٹنہٕ پتہٕ فرضی جھڑپن منٛز شہید کرنہٕ یِوان۔ کٲشِرۍ مُسلمان سرکٲرۍ مُلٲزِم چھِ ہیٖلن بہانن تحت نوکریو نِش کڑنہٕ یِوان۔ سوشل میڈیا تہٕ مابٲقی ذرائع ابلاغس پٮ۪ٹھ بھارتی فوجچہِ انسٲنیت سوز کاروٲیین تہٕ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛز ناسترا صوٗرت حالس پٮ۪ٹھ کتھ کرٕنۍ چھِ قٲبلِ تعزیر جُرم قرار دِنہٕ آمُت۔ کٲشِرۍ صحافی تہٕ انسٲنی حقوٗقن ہٕنٛدۍ سرکردٕ ورکر تام چھِ اپزن مقدمن منٛز گرفتار کٔرِتھ انٹراگیشن سینٹرن تہٕ ٹارچر سیلن منٛز بدترین تشددٕکۍ نشانہٕ بناونہٕ یِوان۔ سُہ کُس ظُلم تہٕ تِم کٕم سامرٲجی حربہٕ چھِنہٕ یُس نہٕ مودی حکوٗمت مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی دباونہٕ باپتھ استعمال چھِنہٕ کران؟ 5 اگست کہِ اقدام پتہٕ سپُد مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ پُرتشدد کاروٲیین تہٕ انسٲنی حقوٗقن ہٕنٛزن پامٲلین منٛز بے حد ہُرٮ۪ر۔ اقوام متحدہ تہٕ انسٲنی حقوٗقن ہٕنٛدٮ۪ن عالمی ادارن پزِ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ تشویشناک صوٗرت حالُک جٲیزٕ ہٮ۪تھ کٲشرٮ۪ن بھارتٕچہِ ریاستی دہشت گردی نِش بچاونہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔